بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ بٹر نان، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نیُمُت شُگر پاوڈر، نوٗن، زامُت دۄد، بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن نیُمُت اوٹ۔ وۄنۍ چھُ یہِ اوٹ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ شُگر پاوڈر چمچہٕ اکھ، نوٗن چمچہٕ اکھ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز بیکِنگ سوڈا چمچہٕ اوٚڑ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز زامُت دۄد، لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گٮ۪و چمچہٕ اکھ۔ یِم سٲری اِنگرٛیٖڈیَنٛٹٕس کَرہوکھ وۄنۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲری اِنگرٛیٖڈیَنٛٹٕس گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گرم آب۔ وۄنۍ دِمو أسۍ اَتھ ٲٹِس اَصٕل پٲٹھۍ مانٛڈ۔ ییٖژاہ ٲٹِس مانٛڈ اَصٕل لَگہِ، تیٖتیٛاہ چھِ نان اَصٕل بَنان۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ٲٹِس چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ مانٛڈ لٔجمٕژ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ لاسٹَس پٮ۪ٹھ گٮ۪و چمچہٕ اوٚڑ۔ یُتھُے وۄنۍ أسۍ اَتھ گٮ۪و مَتھو، اَمہِ پَتہٕ چھُ وۄنۍ أسۍ اَتھ لگ بگ أڑِس گھنٹَس ریسٹ دیُن۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ، دِمہوس أڑِس گھنٹَس ریسٹ۔ اَڑِ گھنٹہٕ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اوٹ چھُ ییٚتٮ۪ن بالکل سافٹ۔ اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیڑٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، پیڑ مۄکلٲے أسۍ بَنٲیِتھ۔ اَمہِ پَتہٕ تھٲو وۄنۍ اَسہِ اِنگیٖٹی پٮ۪ٹھ تٲو۔ تٲو چھِ اَسہِ اَصٕل پٲٹھۍ گرم کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، تٲو گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ گرم۔ وۄنۍ نِمو أسۍ ییٚتٮ۪ن پیڑٕ اَکھ، یہِ کَڑہون أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ژوٚٹ درٛاے ییٚتٮ۪ن۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ تازٕ دانہِ وَل۔ اَتھ چھُ اَسہِ ہلکہٕ پرٛٮ۪س کَرُن ییٚتٮ۪ن، تاکہِ یۄس یہِ دانہِ وَل چھِ، یہِ گژھِ اَصٕل پٲٹھۍ چِپکٕنۍ۔ وۄنۍ تُلو أسۍ یہِ ژوٚٹ تھوٚد، ییٚمہِ طرفہٕ مَتھو أسۍ اَتھ اَصٕل پٲٹھۍ آب، تِکیٛازِ یۄس تٲو چھِ، یہِ گژھِ تَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ چِپکٕنۍ۔ وۄنۍ ترٛاوو أسۍ یہِ ژوٚٹ تایہِ پٮ۪ٹھ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ یہِ تٲو تھوٚد۔ وۄنۍ اَنہون أسۍ یہِ ژوٚٹ یَپٲرۍ تہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، نان چھِ بالکل تیار۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس ٹوٗکرِ منٛز نٮ۪بَر۔ وۄنۍ مَتھو أسۍ اَتھ پٮ۪ٹھٕ بَٹَر برٛش کہِ مدتہٕ سۭتۍ۔ یِتھَے پٲٹھۍ بَناوہوکھ وۄنۍ أسۍ باقٕے نان تہِ۔ فرٛٮ۪نٛڈٕز، تُہۍ ہیٚکِو وٕچھِتھ، نان چھِ ییٚتٮ۪ن بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو۔ تُہۍ ہیٚکِو کُنہِ تہِ سۭتۍ سٔرٕو کٔرِتھ۔ اَسہِ چھِ ییٚتٮ۪ن رازما دال نِمٕژ۔ وۄنۍ کَرہوکھ أسۍ یِم گرما گرم سٔرٕو رازما دالہِ سۭتۍ۔ فرٛٮ۪نٛڈٕز، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔